الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. وقال الله تبارك وتعالى في شأن حبيبه الكريم صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا نبي الله. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله. چھم سنیمٕژ ماے دل سے واے نبیو تمو۔ وۄنۍ مدیٖنس چھم سۄ نعمت ماے دل سۭتۍ، واے نبی۔ چھُس بہٕ پیاران میانہِ نبیو، خوٗن ہاران۔ چھُس بہٕ پیاران میانہِ نبیو، خوٗن ہاران۔ وۄنۍ۔ مسلمانن کٔرٕنۍ قبوٗل۔ از تو سون یہِ نعتِ شریف پرُن قبوٗل۔ از تو سٲنۍ یہِ منقبت پرٕنۍ قبوٗل۔ یا اللہ، بوزنا سٲنۍ آدم جناب محمد رسول اللہ۔ سانٮ۪ن تھٲینا سانٮ۪ن آدمن گوش از جناب محمد رسول اللہ۔ یا اللہ، کر تو سون منگُن قبوٗل۔ یا اللہ، کر سانہِ عرضین دستخط، کر سانٮ۪ن عرضین دستخط، کر سانٮ۪ن عمرن برکت، کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، کر تو اسہِ استطاعت عطا، أسۍ کرہاو دیٖدار روضہ اقدس جناب محمد رسول اللہ۔ یا اللہ، کر تو اسہِ استطاعت عطا، اسہِ واتناو در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آمین، آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ آمین یا رب العالمین۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھے عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھُ تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، اور ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن یتھ عظیٖم دۄہس پٮ۪ٹھ، یتھ عظیٖم رٮ۪تس اندر، یِمن عظیٖم ایامن اندر، یتھ عظیٖم گرس اندر جمع کٔرۍ۔ اللہ تعالیٰ بوٗزِن اَسہِ دِنۍ بار بار یِمن محفلن منٛز یِنُک توفیق۔ تہٕ معزز سامعین ناظرین، بیٚیہِ سُنٛد بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہندِ وسیلہٕ اللہ تعالیٰ ہن تمام نعمژٕ اَسہِ عطا کٔرۍ، بے شمار نعمژٕ ربن عطا کٔرۍ۔ اور یتھ ماہ شعبان کِس یتھ عظیٖم موقعس پٮ۪ٹھ کٔر مےٚ تُہنٛدِس خدمتس اندر قرآن مجیدٕچ اکھ آیہ مبارکہ تلاوت، یس منٛز خطاب چھُ اللہ تعالیٰ کران با ایمانن، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ اللہ تعالیٰ کرن خطاب، اللہ تعالیٰ کرن بیان با ایمانن، اے ایمان والو، ایمان اننہٕ پتہٕ، یعنی یہِ چھُ تِمن خطاب یِمو گۄڈٕ مونمُت تہٕ زونمُت چھُ خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ چھُ اللہ تعالیٰ اَسہِ بیٚیہِ تہِ کینٛژھو بُرٲیو نِش پتھ یژھان رٹُن۔ اور اتھ متعلق چھُ قرآن کران بیان، فرماوان، انما الخمر والمیسر والانصاب والازلام۔ فرماوان، بے شک شراب، خمر، انما الخمر، بے شک شراب، والمیسر، زار، والانصاب، انصاب چھِ ونان بُتن، یعنی بُتن برونٛہہ کنہِ نمُن یا بُتن ہٕنٛدِ خٲطرٕ کانٛہہ نذر و نیاز کرُن، والازلام رجس من عمل الشیطان۔ یِم ژۄشوَے چیٖز چھِ، یِم چھِ رجس، یِم چھِ ناپٲکی۔ رجس یعنی یہِ چھِ ناپٲکی۔ من عمل الشیطان، شیطان سٕنٛزو کامیو منٛز۔ فاجتنبوه، پس روٗزِو تُہۍ یِمو کامیو نِش پتھ۔ تُہۍ روٗزِو دوٗر یِمو، تُہۍ بچٲیِو پنُن پان یِمو کامیو نِش۔ لعلکم تفلحون، تاکہِ تُہۍ گٔژھِو کامیاب۔ تہٕ معزز سامعیٖن و ناظریٖن، اتھ اندر کرو أسۍ گۄڈٕ گۄڈٕنِچ یۄس بُرٲیی ربن کوٚر بیان، شراب۔ شراب دٔپِتھ سُہ ہر کانٛہہ نشہٕ، یُس نشہٕ انسان سُنٛد عقل زٲیِل کرِ۔ سُہ ہر کانٛہہ نشہٕ، چاہے تتھ کینٛہہ تہِ ناو آسہِ، چاہے تتھ کانٛہہ تہِ ناو دِمو أسۍ۔ اور یُس نشہٕ انسان سٕنٛز عقل زٲیِل کرِ۔ یعنی انسان ڈلہِ پننہِ حواس نِش۔ یُس انسان سُہ چیٖز استعمال کرِ، سُہ نشہٕ استعمال کرِ، اور تمہِ نشہٕ سۭتۍ ڈلہِ اکھ انسان، انسان سٕنٛز عقل، خیالٕے روزِ پننہِ پانہٕ۔ چاہے تتھ وقتٕکۍ لوٗکھ کینٛہہ تہِ ناو دِیٖتن۔ یہِ سورُے چھُ رِجس، یہِ سورُے چھُ ناپٲک۔ من عمل الشیطان، یہِ چھِ شیطان سٕنٛز کٲم، یہِ چھِ شیطان سٕنٛز کٲم۔ فاجتنبوه، پس روٗزِو تُہۍ یِمو کامیو نِش لعلکم تفلحون، تاکہِ تُہۍ گٔژھِو کامیاب، تاکہِ تُہۍ بٔچِو۔ اتھ اندر چھُ سوال گژھان، أسۍ گۄڈٕ تمہیٖدی کتھ کرو أسۍ۔ کانٛہہ شخص چھُ کران سوال، دپان، نسا یُتھ کال چرس یا کانٛہہ تہِ کانٛہہ ڈرگ، ییٚلہِ سٹارٹس اکھ انسان چھُ استعمال کران، أمِس چھُ دٮ۪ماغ ڈلان، أمِس چھُ دٮ۪ماغُک توازُن ڈلان۔ مگر ییٚلہِ کانٛہہ عٲدی چھُ اَمہِ کامہِ ہُنٛد بنان، پتہٕ چھُنہٕ أمِس فرق پٮ۪وان۔ یہِ چھُ سُہ شخص بنان یُس اَمہِ کامہِ ہُنٛد عٲدی آسہِ۔ دَپان، پتہٕ چھُنہٕ کٕہٕنۍ تہِ فرق پٮ۪وان۔ مگر بہٕ چھُس تٔمِس ٹٲٹھِس سوال کران، اگر نہٕ تٔمۍ سۭتۍ کٕہٕنۍ فرق پیٚیہِ، اگر کٲنٛسہِ گٔے 10 ؤری ڈرگس کران، 10 ؤری شراب چٮ۪وان، 10 ؤری یا 20 ؤری یا تیوٗتاہ ٹایم، کہِ وۄنۍ اگر یہِ چرس چیٚیہِ تہٕ وۄنۍ چھُنہٕ چرسہٕ سۭتۍ أمِس فرق پٮ۪وان، یہِ چھُ عٲدی بنیومُت اَمہِ کامہِ ہُنٛد۔ یہِ چھُ تیٚلہِ تہِ آسان ہوشس منٛز۔ کانٛہہ شخص سوال کران، نسا قرآن چھُ ونان کہِ سُہ نشہٕ چھُ حرام یُس انسان سٕنٛز عقل کرِ زٲیِل۔ مگر ییٚمہِ ساتہٕ اکھ نشہٕ انسان سٕنٛز عقل زٲیِل کرِ نہٕ، سونٛچ سمجھ ڈالہِ نہٕ کینٛہہ، مگر نشہٕ کٔرِتھ اگر انسانس سونٛچ سمجھ برابر روٗد، تیٚلہِ نسا چھُنہٕ یہِ حرام میانہِ خٲطرٕ کینٛہہ۔ یہِ چھُ کانٛہہ شخص سوال کران۔ مگر بہٕ چھُس تٔمِس شخصس سوال، بہٕ چھُس تٔمِس دوستس سوال کران۔ اگر ژےٚ باسان چھُ اَمہِ نشہٕ کرنہٕ سۭتۍ چھَنہٕ فرق مےٚ پٮ۪وان کِہیٖنۍ، بوزُن لایق کَتھ چھِ، بوٗزِو۔ اگر ژےٚ باسان چھُ، ژٕ چھُکھ یہِ دعویٰ کران کہِ نسا کٲنٛسہِ آسہِ گژھان یہِ چرس چٮ۪تھ آسہِ کٲنٛسہِ دٮ۪ماغ ڈلان، مگر مےٚ تٔمِس شوٹس چھُنہٕ ڈلان، کانٛہہ شخص چھُ کران سوال، لہذا مےٚ خٲطرٕ چھُنہٕ شاید یہِ حُکُم کینٛہہ۔ نہ، بلکہِ ژٕ کر اَکہِ دۄہ کر ژٕ بنٛد یہِ چرس چیوٚن، ژٕ کوتاہ مایوٗس گژھکھ۔ سُہ جوان یُس انجیکشن کرنُک عٲدی چھُ بنیومُت، ڈرگس انجیکشن کرنُک عٲدی چھُ بنیومُت، نشیلی انجیکشن کرنُک عٲدی چھُ بنیومُت، یا نشیلی ٹیبلٹ کھٮ۪نُک عٲدی چھُ بنیومُت، تٔمِس اگر خبر کُس چیٖز تہِ پیٚیہِ کٕنُن، تٔمِس گژھِ سُہ انجیکشن شامس بنُن۔ یہِ چھا صحیح کتھ؟ تٔمِس اگر نہٕ کِہیٖنۍ تہِ وقتس پٮ۪ٹھ آسہِ، سُہ کرِ ژوٗر کرِ، تٔمِس پیٚیہِ کانٛہہ شخص قتل کرُن، مگر سُہ گژھِ سُہ انجیکشن حٲصِل کرُن، تیوٗت کال چھَنہٕ تٔمِس نِندٕر یِوان۔ یعنی یہِ ڈرگس چھُ انسانس بے عقل پٲٹھۍ کران بے سکوٗن۔ اگر دٮ۪ماغ أمِس اَمہِ خٲطرٕ چھُ تیار گوٚمُت کہِ یہِ چھُ یہِ ڈرگس ہٮ۪کان وۄنۍ ژٲلِتھ، اَمہِ سۭتۍ چھُنہٕ أمِس دٮ۪ماغس فرق پٮ۪وان، أہٕنٛدِس سونٛچس سمجھس منٛز چھَنہٕ فرق پٮ۪وان، مگر یہِ ڈرگس چھُ أمِس بے عقل پٲٹھۍ اٹیک کران۔ یہِ چھُنہٕ أمِس تیوٗت کال آرامٕے دِوان، تیوٗت کال چھُنہٕ أمِس قرارٕے میلان، تیوٗت کال چھُنہٕ أمِس کُنہِ جایہِ قرار میلان، یوٗت کال نہٕ یہِ انجیکشن یہِ استعمال کرِ، یا سُہ ٹیبلٹ استعمال کرِ، یا سُہ شراب دام حٲصِل کرِ، تیوٗت کال چھُنہٕ أمِس قرار میلان، یوٗت کال نہٕ سُہ یِم نشیلی دوا استعمال کرِ۔ گوٚو، یہِ انسان چھُ نارمل، یہِ شخص چھُ نارمل۔ اگر اکہِ سایڈٕ یہِ صحیح چھُ، اکہِ اَندٕ ییٚلہِ دٮ۪ماغ چھُنہٕ أمِس، وۄنۍ ییٚلہِ عٲدی بنیو، 10 ؤرین، 20 ؤرین یہِ ڈرگسُک عٲدی بنیو، أمِس چھُنہٕ باسان پننِس اتھ سونٛچس سمجھس منٛز فرق۔ نہ، أمِس چھُ دٮ۪ماغ برابر پننہِ ڈنجہِ منٛز روٗزِتھ۔ مگر تیٚلہِ چھُ أمِس یہِ بیٚیہِ اثر کران۔ أمِس چھُنہٕ تیُتھ کال سکوٗنٕے میلان، یوٗت کال نہٕ یہِ ڈرگس استعمال کرِ۔ لہذا چھِ یہِ کتھ عیان کہِ یہِ شخص چھُنہٕ نارمل، یہِ شخص چھُنہٕ ٹھیٖک۔ لہذا یُس ربن ووٚن کہِ یُس نشہٕ تۄہہِ زٲیِل کرِ اور یُس اکہِ لٹہِ انسانس زٲیِل کرِ، یُس نشہٕ انسان سُنٛد دٮ۪ماغ ڈالان چھُ، دٮ۪ماغُک توازن چھُ ڈالان، یہِ ہیٚکہِ نہٕ انسان سٕنٛدِ خٲطرٕ کُنہِ تہِ صوٗرتس منٛز مُفیٖد منٛد ٲسِتھ، فٲیدٕ منٛد ٲسِتھ۔ یہِ چھُ ہر ساتہٕ، ہر لحاظہٕ انسان سٕنٛدِ خٲطرٕ نۄقصان دہ۔ یہِ چھُنہٕ فٲیدٕ منٛد، یہِ چھُ نۄقصان۔ اور ظاہر سی بات ہے، یُس میڈیکلی طور، سائنسی طور، یُس چیٖز انسان سٕنٛدِ جسمہٕ خٲطرٕ نۄقصان دہ چھُ، سُہ چیٖز چھُ کوٚرمُت اسلامن حرام۔ سُہ چیٖز چھُ اسلامن کوٚرمُت، سُہ چیٖز کوٚر اسلامن حرام۔ یہِ چھُ وقت دورٕچ ترقی، وٕنکیٚن چھُے ژےٚ میڈیکل ساینس برونٛہہ کنہِ، ژےٚ چھُے وٕنکیٚن میڈیکل ساینس ونان فلان چیٖز چھُ چانہِ خٲطرٕ مُضِر، مگر یہِ چھُ برونٛٹھٕے کوٚرمُت حرام چانہِ خٲطرٕ خدایَن تہٕ بیٚیہِ خدایہِ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ اَسہِ چھُنہٕ سُہ جانور، اَسہِ چھُنہٕ اکھ جانور تیوٗت کال حلال سانہِ خٲطرٕ کینٛہہ، یوٗت کال نہٕ شرعی طور خاص، شرعی طور ذبح گژھِ۔ تیوٗت کال چھُنہٕ اکھ جانور سانہِ خٲطرٕ حلال۔ حلال جانور یُس تہِ چھُ، یعنی یُس جانور، ییٚمہِ جانور سُنٛد ماز سانہِ خٲطرٕ ربن حلال کوٚر قرار۔ حلال چھُ سُہ اَمہِ پتہٕ، مگر گۄڈٕ چھُ تُہنٛدِ خٲطرٕ شرعی خۄش کرُن، گۄڈٕ گژھِ سُہ شرعی طور تٔمِس ذبح گژھُن، اَمہِ پتہٕ چھُ تٔمِس جانور سُنٛد ماز سانہِ خٲطرٕ حلال۔ یہِ چھُنہ حلال کوٚر سُہ خٲطرٕ ربن۔ اور اگر وٕنکیٚن أسۍ یِم غیر مسلم چھِ، یِم نہٕ اسلام چھِ مانان کینٛہہ، یِم مسلمان چھِ کینٛہہ، اور یپٲرۍ چھِ تِمن دُنیٲوی علوم، میڈیکل ساینسس منٛز چھِ تِمن دسترس حٲصِل، ساینسس منٛز چھِ تِمن دسترس حٲصِل، اور تِم تہِ چھِ ییٚمہِ کتھِ ہُنٛد آز دعویٰ کران، نسا پٔزۍ پٲٹھۍ یُس یہِ جانور سُنٛد خوٗن أنٛدرٕے بنٛد کرُن، جھٹکہٕ کرُن، خوٗن نٮ۪بر، رگن ہُنٛد خوٗن چھُ نٮ۪بر دِوان نیرنہٕ کِہیٖنۍ۔ یِتھے پٲٹھۍ جھٹکہٕ کرو اور جھٹکہٕ گوٚمُت جانور، أمِس منٛز چھِ تِم تِم بٮ۪مارِ، ییٚمہِ سۭتۍ اِنسانس منٛز نۄقصان چھُ، فٲیدٕ چھُ تیوٗتاہ زیادٕ چھُ نۄقصان۔ توے کوٚر سانہِ خٲطرٕ اسلامن گۄڈٕنیتھٕے، دوٚپُن، تُہۍ ٲسۍزیو أمِس یہِ جانور تُہنٛدِ خٲطرٕ حلال چھُ، یہِ گژھِ شرعی طور ذبح یُن کرنہٕ، یہِ گژھِ تیوٗت کال گژھِ نہٕ أمۍ سُنٛد نرِ زنٛگہِ یِنۍ أمِس جانور سُنٛد ژٹنہٕ کینٛہہ، یوٗت کال نہٕ أمِس سورُے خوٗن رگن ہُنٛد نٮ۪بر نیران۔ ٹھیٖک چھا؟ تہٕ معزز سامعیٖن ناظریٖن، گوٚو یُس حُکم، یِم تہِ احکام اسلامن سانہِ خٲطرٕ بیان کٔرۍ، قرآنن سانہِ خٲطرٕ بیان کٔرۍ، تتھ منٛز چھِ 100% کامیٲبی۔ اور اگر کانٛہہ شخص امہِ نِش انکار کرِ، تتھ منٛز چھِ ناکٲمی۔ ٹھیٖک چھا؟ ییٚمہِ اعتبار أسۍ وٕچھو، چاہے دُنیٲوی اعتبار یا اُخروی اعتبار، یُس چھُ، یعنی فرمانِ خدا تہٕ فرمانِ محمد رسول اللہ، اتھ منٛز چھِ کامیٲبی، اتھ منٛز چھِ ناکٲمی۔ اور توے چھُ علماء فرماوان، ییٚلہِ أسۍ لغوی معنی وٕچھو اتھ خمرس، لغوی معنی وٕچھو، فرمان کل شراب مسکر، یُس تہِ کانٛہہ نشہٕ چھُ، یُس انسان سٕنٛز عقل زٲیِل کرِ، یہِ چھُ انسانس پٮ۪ٹھ حرام، یہِ چھُ مسلمانس پٮ۪ٹھ حرام۔ اور توے چھُ یُس تہِ ییٚلہِ شرابُک حُکم ربن نٲزِل کوٚر، مگر یہِ کوٚرُن وارٕ وارٕ، تاکہِ تَمہِ ساتہٕ ٲسۍ کینٛہہ لوٗکھ ایمان أنِتھ تہِ، ایمان أنِتھ تہِ ٲسۍ کینٛہہ لوٗکھ شراب چٮ۪وان۔ مگر یہِ حُکم کوٚر ربن وارٕ وارٕ، وارٕ وارٕ ییٚلہِ نٲزِل کوٚرُن، اَکہِ اَکہِ رَژھِ کوٚرُن، اَکہِ وارٕ وارٕ، وارٕ وارٕ آو یہِ لُکن پٮ۪ٹھ حرام کرنہٕ، مومنن پٮ۪ٹھ حرام کرنہٕ۔ مگر ییٚمہِ ساتہٕ یہِ آیت نٲزِل گٔے، اَمہِ ساتہٕ چھِ فرماوان مُفسِر، فرماوان، تَمہِ آیہِ یِتھ پٲٹھۍ روٗد پٮ۪نہٕ پتہٕ پہاڑیو پٮ۪ٹھ آب چھُ وسان، نالو، ندی نالو منٛز سیلاب چھُ کھسان، یِتھے پٲٹھۍ کھوٚت یہِ آیت نٲزِل گٔژھِتھ عربہٕ چٮ۪ن مکہ چٮ۪ن گلین تہٕ کوچن منٛز کھوٚت سیلاب۔ اَمہِ آیہِ کھوٚت سیلاب۔ مدیٖنہٕ چٮ۪ن گلین تہٕ کوچن منٛز کھوٚت سیلاب۔ یعنی لُکن لٔج نہٕ تٲرٕے پتہ۔ ییٚلہِ ایمان اوس دٲخل گوٚمُت لُکن ہٕنٛدٮ۪ن دِلن منٛز، صحابن ہٕنٛدٮ۪ن دِلن منٛز ییٚلہِ ایمان اوس اصل پٲٹھۍ دٲخل گوٚمُت، تِمن اوس نہٕ پتہٕ زیادٕ ٹایم لگان رۄب سُنٛد حُکم ماننس اور آیتس تحت پنٕنۍ زندگی گُزارنس اوس نہٕ زیادٕ ٹایم لگان۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو کہ یُس شراب چھُ، شراب کِس بارس اندر چھُ لعنت کران خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم 10 شخصن۔ کٔژن شخصن؟ 10 شخصن چھُ لعنت کران خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ تِکیٛازِ ییٚلہِ شراب، وٕچھو، یہِ چھُ سُہ اکھ عمل، یہِ چھُ سُہ اکھ نشہٕ، ییٚمہِ سۭتۍ اِنسان سُنٛد دٮ۪ماغ چھُ جانور سُنٛد کھۄتہٕ تہِ بدتر گژھان۔ سُہ شخص یُس شراب قٲدی آسہِ، أمۍ سٕنٛز زندگی چھِ أکِس جانور سُنٛد کھۄتہٕ تہِ بدتر سے بدتر۔ یِتھ پٲٹھۍ کہِ جانورس منٛز چھُنہٕ تمیٖزٕے۔ موج کیٛاہ گٔے؟ بیٚنہِ کیٛاہ گٔے؟ یہِ چھُنہٕ أکِس جانورس منٛز تمیٖز۔ اولاد کیٛاہ گوٚو؟ یہِ چھُنہٕ جانورس منٛز تمیٖز کینٛہہ۔ اور تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اکھ شخص شراب چھُ چٮ۪وان، چاہے سُہ کانٛہہ تہِ ٲسِن، سُہ مُسلمان ٲسۍتن، سُہ کلمہٕ گو ٲسۍتن، یا سُہ غیر مسلم ٲسۍتن، یُس تہِ شراب چٮ۪وان چھُ، شرابٕچ عٲدی بناوان چھُ، أمِس منٛز چھِنہٕ یہِ نظر پتہٕ روزان، أمِس منٛز چھُنہٕ سونٛچ تہٕ سمجھ روزان، أمِس چھَنہٕ عقل پننہِ ڈنجہِ روزان۔ اور توے آو فرماونہٕ، 10 نفرن چھُ اتھ معاملس منٛز لعنت۔ تِکیٛازِ اگر اکھ شخص شرابُک عٲدی بنیومُت چھُ، گۄڈٕ دِیِو تُہۍ تٔمِس شخصس نظر، ییٚمۍ شخصن أمِس شراب میسر کوٚر۔ گۄڈٕ وٕچھو تٔمِس شخصس مُتعلق، ییٚمۍ اَتھ لایسنس دِژ، لایسنس، ییٚمۍ اَمیُک اجازت دیُت۔ گۄڈٕ چھُ لعیٖن سُہ، ییٚمۍ اَتھ اجازت دیُت۔ اجازت دِتھ گورنمنٹ کیٛاہ؟ دَپہِ تو تِم چھِ غیر مسلم، تَتہِ چھُنہٕ نظامٕے، مگر أکِس مومنس چھُ نظام، أکِس مُسلمانس چھُ نظام۔ اگر أسۍ واقعی نظام مصطفیٰ صلی اللہ علیہ وسلمس تحت چھِ یژھان پنٕنۍ زندگی گُزارٕنۍ، اگر ہائی لیولہِ پٮ۪ٹھ اجازت دِنہٕ آو، مگر گراؤنڈ زیروس پٮ۪ٹھ چھُ کٲم کران سُہ یُس خدایہِ سُنٛد نبیَس مانان وول چھُ۔ چھُنہ؟ أسۍ کرو پننہِ سوسایٹی ہٕنٛز کتھ۔ ییٚتہِ چھُ سُہ اتھ کاروبارس منٛز ملوث، یُس پننِس پانس ونان چھُ، بہٕ چھُس مُسلمان۔ ییٚتہِ چھُ سُے امہِ شرابٕچ کمٲے کھٮ۪وان، یُس ونان چھُ، بہٕ چھُس مُسلمان۔ اور چنہٕ وول تہِ مُسلمان، کٕنن وول تہِ مُسلمان۔ اور یُس أمِس کٕنن وٲلِس حمایت چھُ کران یا چنہٕ وٲلِس حمایت چھُ کران، یہِ تہِ چھُ مُسلمان۔ مگر لعنت چھُ کران خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم اتھ شراب کِس بارس منٛز کٔژن نفرن؟ 10۔ بہرحال میانیو عزیزو، توے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس بیٚیہِ جایہِ فرمو، یُس شراب چنہٕ وٲلِس کُنہِ قٕسمُک مدد کرِ، یُس شراب چنہٕ وٲلِس کُنہِ قٕسمُک مدد کرِ، تٔمۍ کوٚر أمِس مدد اسلام گِراونس اندر۔ تٔمۍ کوٚر مدد أمِس شراب چنہٕ وٲلِس اسلام گِراونس اندر۔ یعنی یُس یہِ شراب اسلام چلاوان، یہِ چھُ اسلامٕچ عمارت گِراوان، مگر یُس أمِس حمایتی بنیو، ییٚمۍ أمِس کتھ رٔٹ، یا ییٚمۍ أمِس کُنہِ قٕسمُک مدد کوٚر، یعنی آیہِ تَمہِ خٲطرٕ چھِ شراب بٲتل۔ یہِ چھُ شامس گژھان، أمِس چھُ پتہ کہِ مےٚ کتھ جایہِ میلہِ شراب بٲتل، چھُنہ؟ أمِس چھُ پتہ، أمِس چھُنہٕ ژھانٛڈُن پٮ۪وان کِہیٖنۍ۔ أمِس چھُ پتہ مےٚ کتھ جایہِ میلہِ شراب بٲتل۔ گوٚو یہِ شراب چٮ۪نہٕ وول، شراب کٕنن وول، یہِ چھُ أمِس مدد کران شراب چٮ۪نس اندر۔ أمِس چھُنہٕ کٕہٕنۍ تہِ مسلہٕ، أمِس چھُنہٕ اورٕ یورٕ پھیرُن کِہیٖنۍ۔ وقتی طور چھُس کُنہِ ساتہٕ گرٕ تہِ واتناوان یہِ شراب بٲتل۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ أمِس اسلام گِراونس منٛز مدد کران۔ یہِ شخص چھُ اسلام گِراونس منٛز أمِس مدد کران۔ تہٕ بہرحال میانیو عزیزو، شراب چٮ۪نہٕ وول تہِ مسلمان اور أمِس مدد کرن وول تہِ مسلمان۔ الغرض، توے فرماوان، أنه قال إن رسول الله صلى الله عليه وسلم، ابو ہریرہ کرن بیان، أنه قال إن رسول الله صلى عليه الصلاة والسلام قال لا يزني زاني حين يزني وهو مؤمن، ولا يسرق سارق حين يسرق وهو مؤمن، ولا يشرب شارب الخمر حين شرب وهو مؤمن۔ فرماوان، ییٚمہِ ساتہٕ اکھ شخص زنا چھُ کران، ییٚمہِ ساتہٕ اکھ شخص زنا چھُ کران، اگر یوٚت کال مومن آسہِ، مگر یوٚت کال یہِ زنا کران چھُ، زنا نِش فارغ چھُ گژھان، أہنٛدِ دِلہٕ منٛز چھُ ایمان یِوان نٮ۪بر کڑنہٕ۔ یاد تھٲیزیو، أہنٛدِ دِلہٕ منٛز چھُ ایمان یِوان نٮ۪بر کڑنہٕ۔ یِتھَے پٲٹھۍ چھُ ژوٗر، یوٚت کال یہِ ژوٗر چھُ کران، ژوٗر کران کران، یوٚت کال یہِ ژوٗرِ نِش فارغ گوٚو، ایمان چھُ یِوان نٮ۪بر کڑنہٕ۔ یِتھَے پٲٹھۍ اکھ شراب، ییٚلہِ یہِ شراب چٮ۪وان چھُ، یوٚت کال نشہٕ کِس حالتس منٛز چھُ آسان، ایمان چھُ یِوان نٮ۪بر کڑنہٕ۔ ایمان ییٚلہِ نٮ۪بر کڑنہٕ آو، فرمٲے ایمان گژھان کوٚت چھُ؟ ایمان چھُ آسان أمِس کلس پٮ۪ٹھ نژان، دِلس منٛز چھُ ایمان روزان۔ یعنی یہِ شخص یُس شراب چٮ۪نہٕ وول چھُ، أمِس چھُ یِوان، دِل چھُ یِوان ایمان نِش خٲلی کرنہٕ۔ دِلہٕ منٛز ییٚلہِ ایمان نٮ۪بر کڑنہٕ آو، ایمان چھُ آسان أمِس پٮ۪ٹھ کَنہِ کلس پٮ۪ٹھ۔ یعنی کر گژھِ یہِ پاک؟ کر گژھِ یہِ شخص پاک؟ کر ژلہِ أمِس یہِ نشہٕ؟ کر یی نشہٕ نِش واپس؟ ادٕ یی ایمان أمِس دِلس اندر۔ تہٕ مگر میانیو عزیزو، یہِ گوٚو تٔمِس شخص سُنٛد حال، یُس اکہِ لٹہِ شراب چیٚیہِ، یُس اکہِ لٹہِ شراب چیٚیہِ، پتہٕ یی امہِ حیضہٕ نِش واپس۔ شراب چیوٚن کرِ امہِ پتہٕ کینٛژس ٹایمس بنٛد، ییٖتِس ٹایمس بنٛد کرِ، امہِ پتہٕ یی سُہ ایمان، تیٖتِس کالس روزِ دِلس منٛز بیٚیہِ۔ مگر فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرمان، تیٖتِس کالس چھُ ایمان أمِس روزان کلس پٮ۪ٹھ، ہیٚرِ کَنہِ سایہِ کٔرِتھ، تیوٗت کال چھُنہٕ ایمان أمِس دِلس منٛز روزان کینٛہہ۔ مگر میانیو عزیزو، مےٚ دِیِو سوالس جواب، یُس شخص ییٚمِس راتھ تہِ گژھان شراب چٮ۪وان، دۄہ تہِ گژھان شراب چٮ۪وان، یُس نہٕ وۄنۍ فارغٕے گوٚو شراب نِش، یہِ کر چھُ مومن؟ أمِس چھُ ہمیشہِ روزان ایمان نٮ۪برٕے، أمِس چھُنہٕ دِلس منٛز ایمان روزان۔ یہِ کر گژھِ پاک؟ یہِ کر گژھِ شوٗژ؟ یہِ کر گژھِ پاک؟ أمِس یی ہا ایمان واپس، دِلس منٛز آسٮ۪س ایمان بیٚیہِ۔ مگر یُس وۄنۍ شراب چٮ۪وان جوانی موٗد، شراب چٮ۪وان جوانی یُس زِندٕ روٗد، شراب چٮ۪وانی جوانی یُس موٗد، اور أمِس آو نہٕ اَکہِ لَٹہِ تہِ ایمان واپس دِلس اندر کینٛہہ، مےٚ ووٚن یہِ کیٛاہ مَرِ؟ یہِ ما مَرِ ایمان؟ ایمان ما چھُ یہِ دِلس اندر؟ یہِ مَرِ بے ایمان۔ ییٚلہِ یہِ بے ایمان مَرِ، تَوَے فرمو رسول اللہ صلی اللہ علیہ وسلم، خبردار روٗزِو، یُس یہِ شراب چٮ۪وان چٮ۪وان مَرِ اور شراب چٮ۪وان چٮ۪وان کَرِ انتقال، أہُنٛد ٲسۍزیو نہٕ نمازِ جنازہ پران کینٛہہ۔ یہِ چھُ کُنہِ سُنٛد، یہِ چھُ یہِ مومن۔ یِمو چھُ گۄڈٕنیتھٕے چھُ یِہٕنٛدِ دِلہٕ منٛز ایمان یِوان نٮ۪بر کڑنہٕ۔ ییٚلہِ ایمان نٮ۪بر کڑنہٕ، ییٚلہِ ایمان ژوٚل أہٕنٛدِ دِلہٕ منٛز، ایمان پاک، ایمان چھُ نبی صٲبُن محبت۔ ایمان چھُ نبی صٲبُن محبت۔ ییٚلہِ ایمان درٛاو اَتہِ، اَتہِ روٗدٕے نہٕ ایمان۔ اور یہِ شخص موٗد شراب کِسٕے، نشہٕ کِسٕے حالتس منٛز۔ ایمان ژاو نہٕ أمِس دِلس منٛز۔ یہِ کر گژھِ پاک؟ أمِس کر یی ایمان واپس؟ یِہوٚے یوت تھٲوۍزیو نہٕ کِہیٖنۍ۔ تٔمِس شخصس چھو لعنت، یُس أمِس کُنہِ قٕسمُک مدد، یُس أمِس کُنہِ قٕسمُک حمایت دی، یُس أمِس اجازت دی، یُس معاشرٕ برباد کرِ، یُس أمِس شراب أنِتھ دِیہِ، برونٛہہ کَنہِ تھٲیِس شراب۔ اور یُس أمِس یوٗتاہ مدد کرِ، یُس أمِس شراب دِیہِ، دَپٮ۪س، "یہِ چےٚ۔" أمِس آسہِ نہٕ وقتس پٮ۪ٹھ پونٛسہٕ تہِ کِہیٖنۍ، مگر فرماو، یُس دِیَس، أمِس تہِ چھُ لعنت۔ أمِس چھُ باسان شاید بہٕ چھُس نفع کماوان، دُنیٲوی طور چھُ أمِس باسان نفع کماوان۔ مگر یہِ چھُنہٕ نفع۔ اَتھ پٮ۪ٹھ چھِ بیزٲری خداے سٕنٛدِس۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ یا نبی چارہ توے چھُ حضرت ابی امامہ رضی اللہ تعالیٰ عنہ کران بیان، فرماوان فرمو رسول اللہ صلی اللہ علیہ وسلم، "ثلاثة لا يدخلون الجنة، مدمن الخمر وقاطع الرحم ومصدق السحر، ومن مات مدمن الخمر سقاه الله تعالى من النهر الغود، وهو نهر يجري من فروج الزانيات، يؤذي أهل النار من نتن ريحه." حضرت ابی امامہ رضی اللہ تعالیٰ عنہ کران بیان، فرماوان فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، ترٛےٚ شخص چھِ میانہِ اُمت منٛز تِم، یِم نہٕ قطعاً گژھن جنتس، یِم نہٕ کُنہِ تہِ صوٗرتس اندر جنتس گژھن۔ نمبر 1، مدمن الخمر، یُس شراب چٮ۪ن وول آسہِ، یہِ شخص تہِ گژھِ جنتس۔ وقاطع الرحم، سُہ شخص یُس رشتہٕ ژٹن وول آسہِ، یہِ شخص تہِ گژھِ جنتس۔ اور ترٛیٚیِم سُہ شخص، ومصدق السحرة، فرموو سُہ شخص تہِ گژھِ جنتس یُس جود آسہِ مانان حقیقت، یُس جٲدۍ گرن آسہِ مانان پٔزۍ، یُس جٲدۍ گرن آسہِ مانان، جود کرن والٮ۪ن آسہِ مانان تِم چھِ پٔزۍ۔ یہِ جود کرن والٮ۪ن پتہٕ پتہٕ پکان آسہِ۔ جود کرن والٮ۪ن نِش یُس گژھِ، یہِ گژھِ جنتس۔ یُس وۄنۍ جود کرِ، تٔمۍ سُنٛد کیٛاہ حال آسہِ؟ مگر برونٛہہ کُن فرماوان، ومن مات مدمن الخمر، فرمووُکھ، یُس شراب چٮ۪وان چٮ۪وان موٗد، یُس شراب کِس حالتس اندرٕے موٗد، سقاه الله تعالى، فرمووُکھ، ییٚلہِ قیامت واتہِ، یہِ شخص آسہِ تریشہِ ہور، یا آسہِ تریش پیش کران، مگر فرماوان، اللہ تعالیٰ چاونایہِ أمِس، اللہ تعالیٰ دِیَس تریش۔ ییٚلہِ قیامتُک، ییٚلہِ مَرِ نا، ییٚلہِ مَرِ، قیامتُک دۄہ کھڑا گژھِ، یہِ کیٛاہ آسہِ؟ تریش ہور۔ تریش تریش آسہِ کران۔ فرمووُکھ، أمِس چاونایہِ اللہ تعالیٰ۔ ییٚلہِ تریش تریش ژھارِ، أمِس چاوُن، سقاه الله تعالى، أمِس چاونایہِ اللہ تعالیٰ۔ مگر کیٛاہ چاونایَس؟ من النار۔ أمِس چاونایہِ اللہ تعالیٰ اَکہِ کۄلہِ منٛز تریش، اَکہِ نہرِ منٛز چاونایَس اللہ تعالیٰ تریش، مگر یہِ تریش کیٛاہ آسہِ؟ نار الغوط وهو نهر۔ یہِ چاونایہِ اللہ تعالیٰ، چاونایہِ أمِس اَکہِ نہرِ منٛز تریش، یَتھ نار الغوط چھُ وَنان۔ فرموو، یہِ نہر کیٛاہ چھِ؟ وهو نهر، یہِ نہر کیٛاہ چھِ؟ یہِ کۄل کیٛاہ چھِ؟ يجري من فروج الزانيات۔ فرماوان، یہِ آسہِ یہِ کۄل اتھ منٛز آسہِ آب، اتھ منٛز آسہِ تریش، مگر یہِ تریش آسہِ نیران، یہِ تریش آسہِ نیران یِم زانیات، یعنی یِم تِم خاتوٗن آسن، یِمو دُنیاہس منٛز زِنا آسہِ کوٚرمُت، یِمو بے حیٲیی کٔرمٕژ آسہِ، تِہنٛدیو شرم گاہو منٛز آسہِ کۄل وسان۔ استغفر۔ اے شراب چٮ۪وَن والیو، یِم چھِ ناپاک، یِم چھِ تِتھۍ ناپاک، یِمو چھِ دُنیاہَس منٛز ناپٲکی یٲژ چٔمٕژ، یِمو چھِ صرف ناپاک چوٚمُت۔ قیامتُک دۄہ یی نہٕ یِمن حوضِ کوثر چاوناونہٕ۔ قیامتُک دۄہ چٮ۪ن حوضِ کوثر تِمے، یِمو دُنیاہَس منٛز رُت تہٕ پاک کھیوٚمُت آسہِ، یِمو پاک کھیوٚمُت آسہِ، یِمو پاک چوٚمُت آسہِ۔ مگر ییٚمۍ ییٚتہِ ناپٲکی کھیٚمٕژ آسہِ، ییٚمۍ ییٚتہِ ناپاک ژھورمُت آسہِ، یُس ناپٲکی منٛز موٗدمُت آسہِ، فرمووُکھ، ییٚلہِ قیامتُک دۄہ کھڑا کرنہٕ یی، أمِس یی تریش دِنہٕ، مگر تریش ییٚلہِ دِنہٕ، أمِس یی سُہ پاک، سُہ رس دِنہٕ، سُہ پاک دِنہٕ، یُس یِمو بے حیا خاتوٗنن ہٕنٛدیو شرم گاہو منٛز وسان آسہِ۔ خدایا نِش۔ اللہ اکبر کبیرا۔ فرماوان، اتھ آسہِ ییٖژاہ بدبو، اتھ آسہِ ییٖژاہ بدبو کہِ یِم تہِ اہلِ جہنمی آسن، تِم تہِ منگن پناہ امہِ نِش، امہِ بدبو نِش۔ یعنی اتھ آسہِ تیٖژاہ بدبو یِوان، یِم جہنمس منٛز آلریڈی آسن نا، تِمن تہِ واتہِ تَمہِ سۭتۍ تکلیف۔ تِمن باسہِ نہٕ جہنم تیوٗتاہ خطرناک، جہنمُک عذاب باسہِ نہٕ تِمن تیوٗتاہ خطرناک، یوٗتاہ تِمن امہِ آبٕچ بدبو زیادٕ تکلیف۔ بہرحال میانیو عزیزو، توے چھِ رسول اللہ صلی اللہ علیہ وسلم فرماوان، فواللہ الذی بعثنی بالحق نبیا ما شرب الخمر الا ملعون فی التوراۃ والانجیل والزبور والفرقان۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ قسم تٔمِس خدایہِ سُنٛد، ییٚمہِ سٕنٛدِس دستِ اقدسس اندر سون روحِ پاک چھُ۔ قسم کُس حالس؟ محمد رسول فرماوان، مےٚ ہسا چھُ قسم تٔمِس پننِس پروردگار سُنٛد، ییٚمہِ سٕنٛدِس دستِ اقدسس اندر سون روحِ مبارک چھُ، سون روحِ مبارک چھُ۔ قسم چھُم تٔمِس خدایہِ سُنٛد۔ فرموو، شراب نہ چیٚیہِ نہٕ کٕہٕنۍ، شراب نہ چیٚیہِ نہٕ کٕہٕنۍ، مگر چیٚیہِ سُے شراب یُس لعنتی آسہِ آمُت قرار دِنہٕ توراتس اندر۔ شراب چیٚیہِ سُے یُس لعنتی آسہِ آمُت قرار دِنہٕ انجیلس اندر۔ شراب چیٚیہِ سُے یُس لعنتی آسہِ قرار آمُت دِنہٕ زبورس اندر۔ شراب چیٚیہِ سُے یُس لعنتی آسہِ قرار آمُت دِنہٕ قرآنس اندر۔ یہِ لعنتی، أمِس نہ چھُنہٕ ییٚمی یوت، قرآن نہٕ یوت حرام، قرآن نہٕ یوت ووٚنمُت لعنتی کینٛہہ۔ یہِ چھُ آمُت لعنتی قرار دِنہٕ تمام آسمٲنی کِتابن اندر۔ صلى عليك يا رسول الله، وسلم عليك يا حبيب الله۔ یا نبی، أسۍ حض آے فریادی، ویس یا نبی، أسۍ سائلن حض چٲنِس عرضی، کٔرِو عرض۔ اللہ صلی یا رسول، أسۍ حض منتظر روزِ عرض وُنہِ گژھِ۔ کر سارنٕے أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن حالن بُلند۔ یا اللہ، از یۄس یہِ حاجت ٲس کر روا۔ یا اللہ، سٲنۍ نیک مطالب کر روا۔ یا اللہ، سٲنۍ نیک مقاصد کر روا۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، گوٚبرٕ مالٮ۪ن کر یٲری۔ عیال والٮ۪ن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن لاچارن کر پنٕنۍ یٲری۔ تنگ دستن کر مسددہ صدا۔ یا اللہ، پننہِ قہرٕ نِش نجات، پننہِ غضبہٕ نِش نجات، پننہِ آزمٲیشو نِش نجات۔ یا اللہ، بیٚیہِ چھِ کینٛژھو بیمارو سوال دعا کوٚرمُت۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، تِمن شفا۔ یِمو بیمارو سوال دعا کوٚرمُت، تِمن بیمارن شفا۔ یا اللہ، کُل اُمت کٮ۪ن مریضن شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاسِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یِم سٲنۍ اموات ارواح یِم دُنیا درٛامٕتۍ، تِمن کر مغفرت۔ حاضر ارواحن کر مغفرت۔ یِم گامکٮ۪ن ارواحن کر مغفرت۔ یا اللہ، کُل امتانِ محمد صلی اللہ علیہ وسلم کر مغفرت۔ یا اللہ، بیٚیہِ چھُ میون دوست، یِمن چھُ پۄپھُر گُزریومُت۔ یا اللہ، یِمو چھُ حضرت سُنٛد نیاز مسجد پاکس۔ یا اللہ، یِہُنٛد دۄن کر قبول۔ یا اللہ، اَمہِ کہِ پاسہٕ، نیاز کہِ پاسہٕ، یِم سُہ اوٚن پۄپھُر چھُ دُنیا درٛامُت، یا اللہ، تٔمِس کر مغفرت۔ یا اللہ، کرُس قبر پر نور، ولُن پننہِ رحمت سۭتۍ، مشرف کرُن بدیدار خالق، مشرف کٔرزن بدیدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، تمام ارواحن کر مغفرت۔ یا اللہ، حاضرن ارواحن کر مغفرت۔ یا اللہ، کُل امتانِ محمد صلی اللہ علیہ وسلم کر مغفرت۔ یا اللہ، بیٚیہِ چھِ بیٚیہِ دوستن اَسہِ سوٗزمٕتۍ 1111 رۄپیہِ مسجد پاکس تہٕ بیٚیہِ آستانس نیاز۔ اتھ چھِ زٕ حصہٕ کرٕنۍ۔ نٮ۪صٕف چھُ دیُن آستانس تہٕ نٮ۪صٕف چھُ مسجد پاکس۔ اتھ کرن انتظامیہ پانے، کوٗتاہ کوٗتاہ یِیہِ۔ تہٕ یا اللہ، یُس یہِ نیاز، یا اللہ، یِہٕنٛدۍ مطالب کر روا، یا اللہ، یِہٕنٛدۍ حاجت کر روا، ییٚمہِ حاجتہِ نیاز اوٚن سُہ حاجت کر روا۔ غالباً چھِ یِمن شاید کوٗر بٮ۪مار، بچی بٮ۪مار، یا اللہ، تٔمِس بخش شفا، یا اللہ، کر سا یِمن دادٮ۪ن۔